مےٚ حض اوس گژھُن حٲج صٲبُن، مےٚ ؤنۍ تو تِم کَتہِ بسان؟" ہاوان چھِس دوٗرے، دَپان چھِس، "ہُے چھُ ہیوٗ پھل پھلے مکان دوٗرے بوزنہٕ یِوان چھُ، یِہوٚے چھُ تٔمۍ سُنٛد۔" مگر اَمہِ قٕسمُک مکان اوس یہِ نہٕ حضرت رسول اکرم صلی اللہ علیہ وسلمن۔ نہ۔ سوال، تیٚلہِ کیٛاہ مکان اوس؟ نہ، مکان اوس نہٕ کینٛہہ۔ البتہ مسجد شریفس ٲسۍ کھوورِ طرفہٕ یوکُن حی علی الفلاح پرُن چھُ بٲنٛگۍ۔ حی علی الصلاح چھُ گژھان دٔچھُن کُن، حی علی الفلاح چھُ گژھان کھووُر کُن۔ تٔتھۍ طرفس کُن ٲسِکھ کینٛہہ حجرے مبارک بنٲومٕتۍ لٲنہِ لٲنہِ۔ کینٛہہ ٲسۍ ییٚمہِ اَنٛدٕ، منٛزٕ ٲس گلی، اَپٲرمہِ اَنٛدٕ ٲسۍ بیٚیہِ کینٛہہ۔ سوال، ییٖتۍ کمرٕ کَمہِ خٲطرٕ ٲسِکھ بنٲومٕتۍ؟ ازواج مطہرات، تِہنٛز تعداد ٲس واریاہ، اس لیے اوسُکھ أکِس أکِس زوجہ محترمس اکھ اکھ حجرٕ دیُتمُت، اکھ اکھ حجرٕ، مستقل مکان نہٕ کِہیٖنۍ۔ یِم حجرٕ ٲسۍ بالکل مسجد نبویس سۭتۍ۔ یِمو منٛز اوس بالخصوص حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ سُنٛد حجرہ مبارک۔ حجرٕ معنی گوٚو کمرٕ۔ تہٕ یہِ اَمے کمرُک یہِ واقعہ چھُ کہِ بہٕ ہسا ٲسٕس پننِس حجرس منٛز، تشریف اوٚن حضرت رسول پاک صلی اللہ علیہ وسلم۔ مےٚ اوس عادت، ییٚلہِ حضرت رسول اکرم صلی اللہ علیہ وسلم تشریف ٲسۍ انان، بہٕ ٲسٕس تعظیمس منٛز، احترامس منٛز، اکرامس منٛز کھڑا سپدان۔ ییٚلہِ تِم کمرس منٛز ٲسۍ تشریف انان مسجد پٮ۪ٹھ، مسجد نبوی پٮ۪ٹھ۔ امہِ دۄہ اوٚنُکھ تشریف، حسبِ معمول ہیوٚت مےٚ ارادٕ کرُن، بہٕ گژھٕ کھڑا، بہٕ وۄتھٕ تھوٚد، مگر مےٚ فرموو رسول پاک صلی اللہ علیہ وسلم دوٗرے، فرمووُکھ، "اجلسی مکانکی"، فرمووُکھ، "پننہِ جایہِ بیٚہہ۔" وٕنکِس مہٕ وۄتھٕ تھوٚد، بہٕ بیٖٹھٕس پننہِ جایہِ۔ امہِ پتہٕ اوٚن تشریف رسول پاک صلی اللہ علیہ وسلم۔ یِمو ترٛوو ڈاپھ، یتھ أسۍ لڑ ترٛاوٕنۍ ونان چھِ۔ ڈاپھ ترٛووُکھ۔ کمہِ انداز ترٛووُکھ ڈاپھ؟ اکھ انسان چھُ یا تہٕ شۄنٛگان لرِ، دٔچھنہِ لرِ شۄنٛگُن چھُ سُنت۔ مگر انبیاء علیہم الصلوۃ والسلامن متعلق چھُ لیکھِتھ کہِ تِم ہسا ٲسۍ دٔچھنہِ لرِ تہِ ٲسۍ شۄنٛگان، مگر کُنہِ ساتہٕ ٲسۍ شۄنٛگان تِم کِتھ کٲٹھۍ؟ سیٖنے مُبارک اوس آسان کوکُن؟ آسمانس کُن۔ اگر راتھ کیُتھ آسہِ ہے، تہِ ٲسۍ تارکن کُن نظر ترٛاوان، خۄدا سٕنٛدِس قۄدرتس پٮ۪ٹھ غور کران۔ بہرحال، یِتھے کٲٹھۍ ترٛوو ڈاپھ رسول اللہ صلی اللہ علیہ وسلمو، مگر سرِ مُبارک ترٛووُکھ میانہِ کۄچھِ منٛز۔ سرِ مُبارک ترٛووُکھ شاندس پٮ۪ٹھ نہٕ کینٛہہ، میانہِ کھۄنہِ منٛز ترٛووُکھ سرِ مُبارک۔ أتھۍ سۭتۍ پیٚیَکھ نِندٕر۔ یعنی کینٛہہ سیکنڈٕے آسن گٔمٕتۍ، مِنٹ گوٚوا، اوٚڑ مِنٹ گوٚوا تہٕ پیٚیہِ نِندٕر أتھۍ سۭتۍ۔ سوال چھُ، یوٗت جلد کِتھ کٲٹھۍ آیہِ نِندٕر تِمن؟ سیوٚدُے کتھا چھِ، ییٚمِس اِنسانس وُنِندُر چھُ آسان، تٔمِس چھَنہٕ شۄنٛگنَس تٲر لگان کینٛہہ تہِ۔ وُنِندُر اوس اَمہِ موٗجوٗب کہِ حضرت رسول اکرم صلی اللہ علیہ وسلم ٲسۍ واریاہ کم آرام فرماوان۔ کِتابن منٛز چھُ لیکھِتھ، چشمانِ مُبارک آسہٕ آسان عام طور سے وۄزجہِ۔ کیٛاہ آسہٕ آسان؟ یَتھ وَنان چھِ سُرخ ڈورے، لٔکیٖر ہِش آسہٕ آسان چشمانِ مُبارکن۔ اَمہِ موٗجوٗب ٲسۍ کم آرام فرماوان کہِ رۄب سُنٛدُے حُکُم اوس، "إن لك في النهار سبحا طويلا"، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو دۄہس واریاہ مشغوٗل آسان۔ کُس ہیٚکہِ انداز لگٲیِتھ تِم کۭتیاہ مشغوٗل ٲسۍ آسان دۄہس؟ کۭتیاہ قٲفلہٕ ٲسۍ یِوان تِمن نِش، کۭتیاہ لُکھ ٲسۍ یِوان تِمن نِش۔ أتی اوس پٮ۪وان کُنہِ جایہِ تعزیتس گژھُن، بٮ۪مارس خبرِ گژھُن، جنازٕ پرنہِ گژھُن، قبیلہٕ والٮ۪ن اوس آسان کُنہِ جایہِ فٲصلہٕ کرُن، وحی ٲس گژھان نٲزِل، سۄ وحی ٲس لیکھٕنۍ آسان، لیکھناوٕنۍ۔ کُنہِ ساتہٕ اوس کانٛہہ قٲفلہٕ یِوان، اَسہِ کٔرِو کینٛہہ مدتھا، تِہنٛدِ مدتُک انتظام اوس پٮ۪وان کرُن۔ کانٛہہ اوس یِوان ہجرت کٔرِتھ، ووت مدینہ طیبہ، یُس نہٕ تَتیُک روزن وول آسان کِہیٖنۍ، پتہٕ اوس انتظام کرُن، یہِ کتہِ تھاوون، ییٖتۍ مشغولیات ٲسۍ آسان۔ الحمدللہ۔ اس لیے فرمو اللہ تعالیٰ ہن، "إن لك في النهار سبحا طويلا"، تۄہہِ حض چھو واریاہ مشغولیات آسان دۄہس۔ وۄنۍ گوٚژھ بظٲہر یہِ حُکم یُن کہِ کٔرِو حض راتس آرام، مگر نہ، رٲژ خٲطرٕ آو الگ حُکم، "ومن الليل فاسجد له وسبحه ليلا طويلا"۔ یا رسول اللہ صلی اللہ علیہ وسلم، دۄہس چھُو نہٕ تُہۍ زیٖٹھ نٮ۪ماز ہٮ۪کان پٔرِتھ کِہیٖنۍ، وار زیٖٹھِس وقتس تام چھِو نہٕ ہٮ۪کان تُہۍ تسبیحات پٔرِتھ کِہیٖنۍ، کیٛازِ مشغولیات چھِ آسان۔ فرض نماز ٲسۍ مختصر پرناوان رسول اللہ صلی اللہ علیہ وسلم۔ مختصرُک معنی گوٚو نہٕ کہِ سٲنۍ پٲٹھۍ والعصر تہٕ انا اعطینا، وۄنۍ بنیو مزاج اَسہِ۔ یعنی نفل ٲسۍ تِم واریاہ زیٖٹھۍ پران۔ سورہ بقرہ، سورہ آل عمران أکسٕے رکٲژ منٛز، ژور ژور سپارٕ أکِس أکِس رکٲژ منٛز۔ بہرحال، قرآن پاکن فرمو، "ومن الليل فاسجد له وسبحه ليلا طويلا"۔ یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حض آیہِ راتھ، وۄنۍ کٔرِو سجدٕ پننِس پروردگارس، بیٚیہِ کٔرِو ذکر و اذکار رٲژ ہٕنٛدِس زیٖٹھِس وقتس تام۔ یہِ اوس الگ حُکم اور تہجدُک اوس الگ حُکم۔ "يا أيها المزمل قم الليل إلا قليلا"۔ اور تہجد اوس فرض تِمن پٮ۪ٹھ، "ومن الليل فتهجد به نافلة لك"۔ اَسہِ چھِ پانٛژے نٮ۪ماز فرض، تِمن ٲس کٔژ؟ شےٚ نٮ۪ماز آسہٕ تِمن فرض۔ بہرحال، وُنہِ نِندُر اوس آسان تہٕ تھکاوٹ تہِ ٲس آسان، اس لیے یُتھُے سرِ مبارک ترٛووُکھ تہٕ تھوڑا سا وقت گوٚو تہٕ پیٚیہِ نِندٕر تِمن أتھۍ سۭتۍ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، کینٛہہ مویہِ پاک ٲسۍ سفید گٔمٕتۍ ریشے مبارکس منٛز حضرت رسول کریم صلی اللہ علیہ وسلمن۔ مےٚ ہسا گٔنٛزرٲے یِم، ییٚلہِ یِمو پنُن سرِ مبارک تھوٚو میانہِ کۄچھِ منٛز تہٕ میانہِ کھۄنہِ منٛز، مےٚ ہسا گٔنٛزرٲے یِہِنٛدۍ مویہِ مبارک سفید کٔژ چھِ گٔمٕتۍ۔ مےٚ گٔنٛزرٲے، یِم آے مےٚ 19۔ کٔژ آے؟ کِتابن منٛز چھُ لیکھِتھ، کینٛہہ مویہِ مبارک ٲسۍ ییٚتٮ۪تھ گٔمٕتۍ سفید، یتھ أسۍ کٲشِر پٲٹھۍ ہۄنٛگن ونان چھِ۔ کینٛہہ مویہِ مبارک ٲسۍ گٔمٕتۍ یپٲرۍ دٔچھِنۍ کِنۍ سفید، یتھ أسۍ کٲشِر پٲٹھۍ ہنٛگُر ونان چھِ۔ کینٛہہ یپٲرۍ۔ کُل مِلا کے گٔنٛزرٲے مےٚ یِمے 19۔ کٔژ؟ بہٕ ہسا گٔیَس أتھۍ سونٛچس منٛز، أتھۍ سونٛچس منٛز گٔیَس، أتھۍ سۭتۍ آو مےٚ اوٚش وُکھ، ودُن آو مےٚ۔ مگر الگٲب ہسا پیٚیہِ کینٛہہ میٲنۍ اوٚش قطرٕ، یِم پیٚیہِ رویہِ مبارکس پٮ۪ٹھ۔ سیوٚدُے کتھا چھِ، اگر کٲنٛسہِ انسانس کھۄنہِ منٛز، کۄچھِ منٛز کٲنٛسہِ انسان سُنٛد کلہٕ تہِ آسہِ، سیوٚدُے کتھا چھِ، یہِ چھُنہ بالکل نزدیٖک، اتھ پٮ۪ٹھ ہیٚکہِ پٮ۪تھ۔ تہٕ چوٗنٛکہِ سرِ مبارک اوس کتھ منٛز؟ کۄچھِ منٛز۔ اس لیے ییٚلہِ یِم کینٛہہ اوٚش قطرٕ پیٚیہِ، اچانک پیٚیہِ اکھ زٕ، زٕ پیٚیا ترٛےٚ پیٚیا، یِم پیٚیہِ رویہِ مبارکس پٮ۪ٹھ۔ فرمووُکھ کہِ رسول اللہ صلی اللہ علیہ وسلم گٔے بیدار۔ تِمو فرمووُکھ، عائشہ، ژےٚ کیٛازِ ووٚدُتھ؟ اوٚش کیٛازِ آوُے؟ وَدُن کیٛازِ آوُے؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض گوٚو غم طٲری، مےٚ گٔے فِکِر سوار۔ وجہ؟ فرموو، مےٚ وُچھ تُہنٛدِس ریشے مبارکس منٛز کینٛہہ مویہِ مبارک سفید گٔمٕتۍ۔ گویا میٲنِس دِلس منٛز آو خیال کہِ شاید روٗزِو نہٕ وۄنۍ تُہۍ زیادس کالس یتھ دُنیاہس منٛز کینٛہہ۔ تہٕ سوال، اتھ منٛز کیٛاہ فِکِر گٔے تِمن سوار، کُس غم گوٚو تِمن سوار؟ یہِ غم نہٕ کینٛہہ کہِ کھٮ۪مو کیٛاہ؟ نہ، نہ، نہ۔ جواب بوٗزِو کیٛاہ؟ فرمووُس، کمیُک غم گوٚوُے ژےٚ سوار؟ عرض کوٚرُن، مےٚ حض گوٚو یہِ غم سوار کہِ ییٚلہِ تُہۍ دُنیا منٛز نیٖرِو، ییٚلہِ تُہۍ دُنیا منٛز نِیِو تشریٖف پننِس رۄبس نِش، مےٚ حض گوٚو یہِ غم سوار، یۄس یہِ اُمت پتھ کُن روزِ۔ کیٛاہ روزِ؟ یہِ اُمت حض روزِ نبیَس روٚستُے۔ کٔمِس روزِ؟ کیٛازِ یِمن منٛز آسہِ وۄنۍ نبی کٕہٕنۍ۔ تِمن ٲس پتہ، امہِ برونٛٹھ یِم انبیاء علیہم الصلوۃ والسلام ٲسۍ، سلسلہٕ اوس چلان۔ أکِس مُلکس منٛز اگر نبی آسہِ ہا، سُہ درٛایو دُنیا منٛز، پروردگار اوس کینٛہہ کال گٔژھِتھ بیٛاکھ سوزان، کینٛہہ کال گٔژھِتھ بیٛاکھ سوزان، کینٛہہ کال گٔژھِتھ۔ یتھ علاقس منٛز اوس آسان اکھ، ہۄتھ علاقس منٛز بیٛاکھ، یتھ علاقس منٛز زٕ۔ یہِ اوس سلسلہٕ چلان۔ اور مصرس منٛز ٲسۍ بیک وقت زٕ انبیاء علیہم الصلوۃ والسلام۔ حضرت موسیٰ علیہ الصلوۃ والسلام تہِ اوس تمے ساتہٕ، تہٕ حضرت ہارون علیہ السلام تہِ اوس تمے ساتہٕ۔ اور تمے وقتہٕ اوس حضرت شعیب علیہ الصلوۃ والسلام مدینس منٛز۔ یہِ چھُ قرآن پاکس منٛز۔ ابراہیم علیہ الصلوۃ والسلام تہِ اوس تمے ساتہٕ تٔتھۍ زمانس منٛز، تہٕ لوٗط علیہ الصلوۃ والسلام تہِ اوس تٔتھۍ زمانس منٛز۔ گویا کہِ علاقہٕ ٲسۍ نہٕ خٲلی کینٛہہ، بلکہِ قرآن پاکس منٛز چھُ أکِس بستی منٛز سوٗزۍ اَسہِ ترٛےٚ انبیاء علیہم السلام۔ کٔژ؟ بیٚیہِ فرمووُکھ نہٕ سُہ ہسا اوس بوٚڑ شہر، نہ، فرمووُکھ قریہ۔ کیٛاہ؟ سُہ اوس گام۔ وَاضْرِبْ لَهُمْ مَثَلًا أَصْحَابَ الْقَرْيَةِ إِذْ جَاءَهَا الْمُرْسَلُونَ۔ یا رسول اللہ صلی اللہ علیہ وسلم، پننِس اُمتس کٔرۍتو حض بیان واقعہ تمہِ بستی ہُنٛد۔ إِذْ أَرْسَلْنَا إِلَيْهِمُ اثْنَيْنِ، ییٚلہِ أسۍ تتھ بستی منٛز سوٗزۍ زٕ، کٔژ سوٗزۍ؟ زٕ نبی سوٗزۍ گۄڈٕنیتھ بستی منٛز، گٔژھِو سا کٔرِو سا اَتھ بستی منٛز کٲم۔ بستی وٲلۍ چھِ بت پرست، اس لیے یِمن دِیِو اسلامٕچ دعوت، ایمانٕچ دعوت۔ اللہ تعالیٰ سُنٛد تعارف کٔرِو یِمن برونٛٹھ کَنہِ کہِ پروردگار کُس گوٚو، تُہنٛدۍ صفات کیٛاہ چھِ، تُہنٛز پاک ذات کیٛاہ چھِ۔ یِم پرنٲیِو کلمہٕ، یِم گژھن دٲخل کتھ منٛز؟ اسلامس منٛز۔ اور یِم بنن خۄداے سٕنٛدۍ بندٕ، آخرتٕچ تیٲری کرن۔ پٔرِو یِمن واز، پٔرِو تبلیغ کٔرِوکھ۔ قرآن پاکس منٛز چھُ فَكَذَّبُوهُمَا، مگر بستی والٮ۪و مون نہٕ کینٛہہ، تِمو کوٚر صاف انکار۔ وۄنۍ کھسہِ ہا پروردگارس یہِ جلال، دپہِ ہے، بستی والٮ۪و کوٚر میانٮ۪ن نبیَن انکار، بہٕ ہسا کرن بستی تہس نہس، تلُک پٮ۪ٹھ ژھٕنس کٔرِتھ۔ نہ تہِ فرموو نہٕ اللہ تعالیٰ ہن کینٛہہ، بلکہِ فرموو فَعَزَّزْنَا بِثَالِثٍ، اَسہِ سوٗز ترٛیٚیِم۔ کٔژِم؟ معلوم سپدیو کہِ پروردگارس ٲس نہٕ سۄ بستی تباہ کرٕنۍ۔ نتہٕ دپہِ ہے، وَلہٕ مےٚ چھُ بہانہٕ رٹُن تہٕ بہانہٕ آو مےٚ۔ نہ، نہ، فرموو، اَسہِ سوٗز ترٛیٚیِم۔ فَقَالُوا إِنَّا إِلَيْكُمْ مُرْسَلُونَ۔ ترٛٮ۪شوَے آے۔ معلوم سپدیو، بستی چھِ اکھ، لۄکٕٹ بستی چھِ، قریہ چھُ، قریہ۔ اتھ أکِس قریس کُن سوٗزۍ پروردگارن کٔژ؟ ترٛےٚ انبیاء علیہم الصلوۃ والسلام۔ یتھ چھُنہ سپیکر أنٛدرٕ کَنۍ کینٛہہ؟ چھُ سا اتھ ہُرراو تھوڑا یہِ رژھ کھنٛڈ والیوٗم ہیوٗ۔ کٔرۍزِ دھیان مےٚ کُن۔ نہ، بڑٕ غورٕ سان چھُ بوزُن، یہِ چھُ مۄختصرٕے کتھ، مگر بوزُن چھُ بڑٕ غورٕ سان۔ گوٚو بستی چھِ اکے، بستی کیٛاہ چھِ؟ اور نبی کٔژ چھِ؟ ترٛےٚ۔ اور امہِ پتہٕ چلوو پروردگارن نظام۔ کیٛاہ نظام چلووُکھ؟ فرمووُکھ کہِ اوٚتانۍ ٲسۍ یِوان علاقٲیی نبی، کیٛاہ؟ وَإِلَىٰ مَدْيَنَ أَخَاهُمْ شُعَيْبًا وَإِلَىٰ ثَمُودَ أَخَاهُمْ صَالِحًا۔ ہۄتھ علاقس اکھ، یتھ علاقس اکھ، یتھ علاقس اکھ۔ مگر پتہٕ ییٚلہِ واریاہ کال گوٚو، 500 ؤری، 600 ؤری، پوٗرٕ عالمس منٛز اوس نہٕ کٕہٕنۍ نبی اللہ تعالیٰ ہن سوٗزمُت۔ پوٗرٕ عالمس منٛز۔ تمہِ پتہٕ سوٗزِن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِمن فرمووُکھ، تُہۍ حض چھِو پوٗرٕ عالمٕکۍ نبی۔ پوٗرٕ۔ اور بیٚیہِ پوٗرٕ عالمٕکی یوت نہٕ کینٛہہ، تُہۍ چھِو آخری نبی، خاتم النبیین چھِو تُہۍ۔ تمہِ پتہٕ سوزٕ نہٕ بہٕ کٕہٕنۍ نبی۔ نہ یی مشرقس منٛز، نہ یی مغربس منٛز، نہ یی جنوٗبس منٛز، نہ یی شمالس منٛز، نہ یی کُنہِ بٔڑِس مُلکس منٛز، بٔڑِس شہرس منٛز، نہ کُنہِ گامس منٛز، کُنے نہٕ۔ بس یِہوٚے فکر پیٚیہِ حضرت عائشہ صدیقس رضی اللہ تعالیٰ عنہا کہِ 100 ؤری، 200 ؤری چھُنہٕ مسلے۔ پروردگار نہ سا سوزِ نہٕ ساسہِ وٕہٕرۍ تہِ کٲنٛسہِ نبیَس۔ 2000 ؤری تہِ اگر گژھن، تَمہِ پتہٕ تہِ سوزِ نہٕ کٲنٛسہِ، یوٚتام قیامت چھِ۔ کیٛاہ چھِ؟ معلوم سپدیو، قیامتس تام چھُ وۄنۍ صرف اَکے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر تِمو ییٚلہِ پانہٕ دُنیا منٛز تشریٖف نیوٗ، تہٕ اُمتس کیٛاہ بنہِ؟ اور تجرُبہٕ چھُ کہِ یِم تہِ اَمہِ برونٛٹھ انبیاء علیہم الصلوۃ والسلام سوٗزۍ پروردگارن، تِہنٛز تعلیٖمات مِٹے۔ 100 ؤری گوٚو تہٕ مِٹے، 150 ؤری گوٚو تہٕ مِٹے۔ خۄداے سٕنٛز کِتاب مِٹایکھ۔ تورات روٗز نہٕ کُنے، انجیل روٗز نہٕ کُنے، زبور روٗز نہٕ۔ صحف ابراہیم و موسیٰ چھِ أسۍ پران قرآنِ پاکس منٛز، تِم صحیفہٕ مۄکلے سٲری۔ 50 ؤرین منٛز چھُ نظام بدلان، 30 ؤرین منٛز چھُ نظام بدلان، 100 وُہٕرۍ چھُ آسان بدلٕے طوٗفان۔ بہٕ اوسُس راتھ بیان کران شہرٕ أکِس جایہِ۔ مےٚ دوٚپُکھ، 50-60 ؤری برونٛٹھ ٲس نہٕ کٕہٕنۍ لڑکی نظرِ گژھان، ییٚمِس پینٹ اوس آسان لٲگِتھ، بیٚیہِ تہِ ٹایٹ۔ اوسُے نہٕ کُنہِ جایہِ۔ آز نیٖرِو نٮ۪بر، وٕچھِو کۭتیٛاہ پینٹ چھِ لٲگِتھ کورٮ۪ن تہِ۔ اور 50-60 ؤری برونٛٹھ اوس نہٕ تقریٖباً وۄڈنُن تہِ خاص تیٖتۍ گژھان نظرِ، ٲس وۄڈنن ہٕنٛز تعداد کم قلیٖلہ۔ بس آز دِیِو نٮ۪بر نظر، وٕچھِو کیٛاہ حالہ چھُ۔ مےٚ دوٚپ، سٲنِس گامَس منٛز اوس بُزرگا اکھ، سُہ ووٚتھمُت چھُ شہر تَمہِ زمانہٕ۔ کر تام؟ مےٚ چھُنہٕ سُہ یِتھ کٲٹھۍ وَنہِ کینٛہہ تہٕ مگر اوس پننُے رِشتہٕ دارٕے اَسہِ، سٮ۪ٹھاہ بُزرگ اوسمُت۔ تٔمِس چھِ کَتہِ تام نظر پیٚمٕژ کٔمِس تام زَنہِ کُن شہرَس منٛز، تٔمِس چھُنہٕ اوسمُت سکارف کَلَس پٮ۪ٹھ کِہیٖنۍ کِنہٕ ڈوٚلمُت اُکُن یِکُن۔ دَپان، پیٖر صٲب، ہو قسم، دوٚپ، وۄنۍ وَس نہٕ شہر زانٛہہ۔ کیٛاہ وجہ؟ دوٚپُکھ، ہے بس، قیامت آیہِ، قیامت آیہِ۔ کیٛاہ سا، کۄس تام زٔنۍ ٲس، تٔمِس اوس نہٕ کَلَس پٮ۪ٹھ یہِ حظ یہِ کِہیٖنۍ، ڈُپٹہٕ وغیرہ۔ مےٚ دوٚپ، یہِ تہِ چھُ مےٚ بوٗزمُت، ییٚلہِ ہسا شہرَس منٛز گۄڈٕنٮ۪تھ شراب آمُت چھُ، کھٔٹۍ کھٔٹی ٲسۍ کٕنان کَتھ تام گلی کوچَس منٛز، دَپان شہرٕکۍ نہ سا ٲسۍ نہٕ تَمہِ گلی کِنۍ پَکنٕے۔ اگر کٲنٛسہِ پَکُن آسہِ ہے تَمہِ کوچہِ کِنۍ، سُہ اوس کوچہِ پھیُر کران، سُہ اوس ہُپٲرۍ یِوان، مگر اَپٲرۍ اوس نہٕ پَکان۔ ییٖژاہ نفرت ٲس شرابٕچ۔ شراب چھِ یوت نفرت ٲس نہٕ کینٛہہ، تَمہِ گلی ہٕنٛز تہِ نفرت ٲس گٔمٕژ لُکن، تَمہِ کوچِچ نفرت ٲس گٔمٕژ لُکن۔ سیوٚدُے کتھا چھِ، وٕنہِ چھَنہٕ پتہٕے 50 وٕہٕرۍ کیٛاہ حال آسہِ۔ کلمہٕ تہِ آسیا یاد مُسلمانس کِنہٕ؟ کُس آو وٕچھِتھ، کیٛاہ پتہ چھِ؟ أسۍ چھِ الحمدللہ مثلاً مطمئن پننہِ جایہِ۔ ہے، ٹوٹھ تہِ چھِ نماز پران، لال تہِ چھِ نماز پران، قرآن خوان چھِ، چھا کِنہٕ نہٕ؟ بانگ تہِ چھِ بوزان، یہِ سورُے، مگر پتہ چھَنہٕ کینٛہہ برونٛٹھ کُن کیٛاہ حالات آسن۔ مےٚ نِش آو جوان اکھ، دوٚپُن، مےٚ چھُ کمرس دود۔ مےٚ دوٚپُس، گوٚبُر، ژٕ پَر الم نشرح لک صدرک۔ کیٛاہ پَر؟ وۄنۍ وَنہٕ حظ بہٕ کٔژِ لَٹہِ پَرٮ۪کھ، پَتہٕ کیٛاہ کَرٮ۪کھ تَتھ؟ وۄنۍ چھُ مےٚ أمِس ووٚنمُتُے یوت، الم نشرح لک صدرک پَر۔ تٔمۍ دوٚپ، ہَتہٕ حظ، مےٚ نہ چھُنہٕ یادٕے، مےٚ چھُنہٕ۔ مےٚ دوٚپ، چلو ٹھیٖک چھُ، یہِ چھُنہٕ تیوٗت مسلہٕ کینٛہہ۔ کیٛازِ؟ 5-10 سوٗرٕ چھِ ٲخری یاد آسنٕے عوامس، تہٕ زیادٕ چھُکھ نہٕ یاد آسان کینٛہہ تہِ۔ ہنٛگہٕ تہٕ منٛگَے پرُژھ مےٚ تٔمِس، تقریٖباً اوس 28 وُہُر، 30 وُہُر آس پاس آسہِ۔ پوٗرٕ چھَنہٕ مےٚ پَتہ کینٛہہ وٲنٛس کۭژاہ چھَس۔ مےٚ دوٚپُس، گوٚبُر، مےٚ وَن تہٕ اَمزِ بارِنۍ کۭتیٛاہ سوٗرٕ چھی یاد؟ تۄہہِ چھا دھیان مے کُن؟ دوٚپُن، کٕہٕنۍ نہٕ۔ کیٛاہ؟ مےٚ دوٚپُس، ہتا ژٕ کیٛاہ وَنان کٕہٕنۍ نہٕ؟ ژےٚ چھُے نا سورہ فلق تہٕ ناس یادٕے؟ دوٚپُن، نہ۔ مےٚ دوٚپُس، تیٚلہِ آسی نہٕ ژےٚ التحیات یاد کِہیٖنۍ۔ دوٚپُن، نہ، سُہ تہِ چھُم نہٕ یاد کِہیٖنۍ۔ مےٚ دوٚپُس، ژٕ کیٛاہ پَران تیٚلہِ نٮ۪مازِ منٛز؟ مےٚ دوٚپُس، دعاے قُنوٗت۔ سیوٚدُے کَتھا، دعاے قُنوٗت تَمہِ کھۄتہٕ بوٚڑُے پَہنَتھ۔ سُہ چھُنہٕ ویسے عام کٲشرِس یاد آسان تہٕ وۄنۍ ییٚمِس نہٕ وۄنۍ سورہ فلق ناس آسہِ یاد، اَمہِ پَتہٕ بوزنوو أمۍ الحمد شریٖف۔ کیٛاہ؟ نہ حظ، پروردگار چھُم گواہ۔ أمۍ پوٚر ایاک نعبد و ایاک نستعین، کیُتھ پوٚرُن، کیٛاہ پوٚرُن، تہٕ بہرحال تَمیُک چھُ سہل مسلہٕ۔ أمۍ ہیوٚک نہٕ پٔرِتھ کِہیٖنۍ۔ اَتہِ چھِ بیٚیہِ تہِ کٕم تام مہمان زٕ ژور، یِمو دوٚپُس، اہدنا الصراط المستقیم، اہدنا الصراط المستقیم، أمِس چھُنہٕ یادٕے۔ أمۍ دوٚپ، مےٚ چھُ یُتُے یاد۔ ژور آیے کریم، کٔژ؟ 30 وُہُر لٔڑکہٕ چھُ، أمِس چھُ ٹوٹل دیٖنی اسلام منٛز کٔژ؟ ژور آیے کریم یاد، سورہ فاتحہ، سورہ فاتحہ چھُنہٕ مکمل یاد۔ دوستو، وۄنۍ ؤنۍ تو 50 وُہٕرۍ کیٛاہ حال آسہِ؟ أسۍ چھِ مطمئن، مگر یہِ چھُ برونٛٹھ کُن گژھِ نظر ترٛاوٕنۍ دوٗر تام۔ اما میٲنِس گرس منٛز روزیا اسلام کِنہٕ نہٕ؟ میانٮ۪ن شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن منٛز روزیا دیٖن کِنہٕ نہٕ؟ تِمن آسیا پتہ کہِ اللہ تعالیٰ کُس گوٚو تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم کُس گوٚو؟ حالات چھِ پکان تُکنُے۔ رٮ۪وایتن منٛز تہِ چھُ پیشن گویی کہِ یِم زن مُسلمان آسن، ناو بدلایہِ نہٕ تِم کینٛہہ، ناوے آسن مُسلمان ناوٕے۔ لایبریری آسن گرن منٛز، بجہِ بجہِ لایبریری، اور تِمن لایبریرین منٛز آسہِ یہِ ہسا یہِ کِتاب اکھ، مگر یہِ آسہِ نہٕ پتہ یہِ کِتاب چھےٚ کیٛاہ، یہِ آسہِ نہٕ پتہ کِہیٖنۍ۔ اَسہِ چھَنہٕ خبر نیٚبرِمٮ۪ن مُلکن منٛز کیٛاہ کیٛاہ حال چھُ۔ راتھ اوس بُزرگ اکھ فرماوان، سُہ پننُے، سُہ زٲنِوُن تُہۍ، ناو وَنہٕ نہٕ بہٕ کینٛہہ۔ تِم ٲسۍ گٔمٕتۍ بلخ، بُخارا اور واریاہ۔ سُہ چھپیو پتہٕ تِہُنٛد سُہ سفرنامہٕ تہِ۔ تٔمۍ ووٚن، مےٚ ہسا وَنیو تٔمِس، دَپیومَس، ییٚتہِ چھُنا یہِ ہسا یہِ قرآن پاک، قرآن چھُنا تُہۍ پران، پرناوان مکتب؟ تٔمۍ ہوو اَتھٕ سۭتۍ یِتھ کٲٹھۍ، دوٚپُن، ژھۄپہٕ کٔرِو، اَمیُک ناو مہ ہیٚیِو کینٛہہ۔ دوٚپنَس، وجہ؟ دوٚپنَس، اگر ژٕ یور بحیثیتِ مہمان چھُکھ آمُت، مگر ژٕ تہِ ہیٚکَکھ بنٛد گٔژھِتھ۔ پتہٕ سا ووٚن مےٚ تٔمِس، ٲخٕر جمعہ چھُنا آسان؟ دوٚپُن، جمعہ دۄہ چھُنہٕ بیان کرنُک اجازتھٕے، البتہ بہٕ ہسا چھُس قاری، بہٕ چھُس تلاوت کران۔ کیٛاہ کران؟ بہٕ چھُس تلاوت کران۔ دوٚپُن، اَسہِ اوس پیٖشِن اوس یِمو مۄکلومُت پٔرِتھ، پتہٕ پوٚر اَسہِ پیٖشِن۔ دوٚپُن، أمۍ دوٚپ، بہٕ تہِ پَرٕ تۄہہِ سۭتۍ۔ اَسہِ دوٚپُس، پَر۔ دوٚپُن، یہِ اوس یِتھَے کٲٹھۍ پینٹ شٲرٹ لٲگِتھ بِچور، پٕلین شیو۔ أمۍ ہسا کوٚر مسجدِ نِتھ ییٚمہِ المارِ منٛز، کوٚڑ أمۍ اَتہِ یہِ حظ یہِ سُہ زیوٗٹھ سُہ گَوُن ہیوٗ چھُنہ آسان، تہٕ لوگُن یہِ۔ اَمہِ پتہٕ کٔڑٕن اَمہِ منٛز دٲر، کٔڑٕن اَتہِ تہٕ سۄ تھٲوٕن لٲگِتھ پانس تہٕ آو تہٕ پٔرٕن اَسہِ پتہٕ نٮ۪ماز۔ دوٚپُن، اَسہِ دوٚپُس، "ژٕ کِتھ کٲٹھۍ چھُتھ پوٚرمُت؟ کیٛاہ؟ ژٕ کِتھ کٲٹھۍ چھُتھ؟" تہٕ أمۍ ووٚن، دوٚپُن، اَسہِ ہسا اوس پران، پابندی ٲس قرآن شریف پرنس تہِ۔ پتہٕ سُہ ٲسۍ أسۍ وۄستاد، سُہ اوس نقلی بوٗٹھ پٲلِش وٲلِش کران، اصل اوس نہٕ سُہ بوٗٹھ ووٗٹھ سنبھالان کینٛہہ، مگر سُہ اوس پتہٕ بِہِتھ بوٗٹھ ووٗٹھ سنبھالان۔ تَمہِ پتہٕ ٲسۍ یِوان أسۍ کینٛہہ، أسۍ ٲسۍ یِوان بوٗٹھ ہٮ۪تھ اور، گویا زن اوس سُہ تِمن بوٗٹن کیٛاہ کران؟ پٲلِش کران، ٹیبہٕ ویبہٕ دِوان، تٔتی اوس پتہٕ سُہ زبٲنی کینٛہہ سوٗرٕ یاد کرناوان۔ تہٕ بہرحال پکان چھِ رژھا رژھا، تہٕ علامت چھِ لیکھِتھ کہِ قرآن پاک آسہِ المارِ منٛز، لایبریری آسہِ گرِ، کیٛاہ کیٛاہ علوم آسن تتہِ، آسمٲنی علوم، زمینی علوم، باٹنی، زالجی، سورُے۔ پانہٕ ؤنۍ آسن مُسلمان کتھٕ کران، تِم آسن دپان، "اسہِ چھِ بٕڈبب سٕنٛدِ وقتٕچ کۄس تام کِتابا گرِ، مگر سۄ چھنہٕ پتہٕے سۄ کتھ زبٲنۍ منٛز چھےٚ، سۄ کیٛاہ چھِ، سۄ چھنہٕ پتہ۔" یہِ آسہِ قرآنِ مجیٖد۔ حالات یِن یِتھۍ، سیوٚدُے کتھا چھِ، ییٚلہِ اتھ سۭتۍ تعلقٕے روٗد نہٕ، ییٚلہِ نہٕ الحمد شریف یاد آسہِ، نماز جناز چھُ واریاہن کمن یاد، کم قلیلہ۔ تِمن منٛز چھنہٕ پتہٕے کہِ لڑکس کیٛاہ پرو تہٕ لڑکی کیٛاہ پرو، نابالغن۔ یِم حالات، بہرحال، تہٕ سۄ آسہِ سۄ قرآنِ پاک کِتاب، یہِ آسہِ نہٕ پتہ کینٛہہ یہِ کۄس کِتاب چھِ۔ ییٚلہِ نہٕ یہِ پتہٕے آسہِ یہِ کۄس کِتاب چھِ، تہٕ ایمان کتہِ آسہِ؟ حالات چھِ پکان دُکنُے رژھا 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 رژھا۔ اور یہِ تہِ فرموو ارشاد رسول پاک صلی اللہ علیہ وسلم، "لا يبقى من الإسلام إلا اسمه"، اسلامُک ناو آسہِ، اسلامُک بس ناوٕے یوت آسہِ۔ "ولا يبقى من القرآن إلا رسمه"، قرآن پاک آسہِ مگر رسم الخط آسہِ۔ کیٛاہ؟ باقی حقیقی اسلام تس سۭتۍ آسہِ نہٕ کانٛہہ وابستَے۔ اور بیٚیہِ فرمووُکھ تِتھۍ حالات یِن، دیٖندارس یِن تیٖتۍ مُشکلات، ییٚلہِ 1%، 2% دیٖندار آسن، 5%، 95 آسن بے دیٖن، فرموو تٔمِس کیٛاہ حالات یِن؟ "يأتي على الناس زمان الصابر فيهم على دينه كالقابض على الجمر"۔ یِتھ کٲٹھۍ کٲنٛسہِ اِنسانس تٮ۪نٛگُل تھاوو اَتھس منٛز، کَتھ منٛز؟ سُہ آسہِ نوٚے تہٕ نوٚے کران۔ کیٛاہ آسہِ کران؟ نوٚے تہٕ نوٚے آسہِ کران، تِکیٛازِ سُہ ما ہیٚکہِ تٮ۪نٛگُل تھٲوِتھ أکسٕے اَتھس منٛز، تٔمِس دَزِ تیٚلہِ اَتھٕ۔ تٔمِس چھُ اَتھٕ تہِ بچاوُن، مگر تٮ۪نٛگُل تہِ چھُس کُنہِ جایہِ واتناوُن۔ چھُنہ اِنسانس آسان؟ تٔمِس چھُ نوٚے نوٚے چھۄچھُر کرِ۔ فرمووُکھ، یِہوٚے چھۄچھُر آسہِ کران دیٖندار اِنسان۔ کُس؟ أمِس آسہِ تیٖژاہ سختی، تیٖژاہ پریشٲنی، أمِس آسہِ مول تہِ ناراض، موج تہِ ناراض، مام تہِ ناراض، پیٚتٕر تہِ ناراض، گامٕکۍ زِٹھۍ تہِ کیٛاہ آسنَس؟ ہے، نوٚو نفرا اکھ ژٕ کیٛاہ تام، نوٚو دیٖنا، ژٕ کیٛاہ اہتا؟ ییٚتہِ چھُنہٕ آز چلان کینٛہہ۔ کِتابن منٛز چھُ لیکھِتھ، ما لا بُدّ منہس منٛز، اگر کانٛہہ اِنسان وَنہِ، ہے، آز چھُنہٕ یہِ دیٖن چلان، کیٛاہ؟ یہِ چلہِ نہٕ آز؟ فرمووُکھ، یہِ گژھِ کٲفِر تَمے ساتہٕ۔ کیٛاہ گژھِ؟ یہِ گژھِ کٲفِر تَمے ساتہٕ۔ کیٛازِ؟ یُس دیٖن پروردگارن سانے خٲطرٕ سوٗز، تَتھ وَنہِ اکھ مُسلمان، دَپہِ، ہے، یہِ چلہِ نہٕ آز کِہیٖنۍ۔ تَتھ منٛز چھُ یہِ تہِ لیکھِتھ، اگر کانٛہہ اِنسان وَنہِ، ماہِ رمضان ییٚلہِ نزدیٖک آو، ماہِ رمضان ووت نزدیٖک، کانٛہہ مُسلمان وَنہِ، دَپہِ، ہے، مُصیٖبت آو، کیٛاہ آو؟ نعوذ باللہ من ذالک، فرموو، یہِ گوٚو کٲفِر تَمے ساتہٕ۔ کیٛازِ؟ رحمتہٕ کِس رٮ۪تس وَنان مُصیٖبت، اور نوٗر کِس رٮ۪تس تہٕ مغفرت کِس رٮ۪تس وَنان مُصیٖبت۔ ہاں، اکھ گوٚو فِکِر پیٚنۍ، سۄ فِکِر چھِ اَسہِ سارنٕے۔ دُلۍ کھاوس چھَنہٕ سۄ روزدرس فِکِر کیٛاہ؟ وۄنۍ گوٚژھ نہٕ مےٚ کانٛہہ دۄہ پھُٹُن، وۄنۍ گٔژھ نہٕ مےٚ کانٛہہ ترٲوی پھُٹٕنۍ، وۄنۍ گوٚژھُم خۄداے ہمت دیُن۔ دوستو، یہِ چھِ رٕژ کتھ، فِکِر پیٚیہِ برونٛٹھٕے۔ یِتھ کٲٹھۍ طٲلبہِ علمس، سُہ چھُ تیٲری تہِ کران امتحانٕچ، امہِ باوجوٗد تٔمِس امتحانُک ڈر آسان کہِ وۄنۍ گوٚژھُس بہٕ پاس گژھُن۔ تہٕ بہرحال، اکھ ذمہٕ دٲری ٲس ترٲومٕژ حضرت رسول پاک صلی اللہ علیہ وسلمو یتھ اُمتس۔ دوستو، اُمتن نِبٲو یہِ ذمہٕ دٲری، بالکل نِبٲوٕکھ۔ کِتھ کٲٹھۍ نِبٲوٕکھ، بہٕ ونہٕ وٕنۍ۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، بہٕ نیرٕ دُنیا منٛز، مگر اے میانیو صحابہٕ صٲبو، اے میانیو اُمتیو، بہٕ نہ ترٛاوٕ نہٕ تۄہہِ انہِ گٔٹِس منٛز کینٛہہ تہِ۔ فرمووُکھ، ترکت فیکم امرین، زٕ چیٖز ترٛٲے مےٚ تۄہہِ منٛز۔ فرمووُکھ، بہٕ نیرٕ دُنیا منٛز، مگر زٕ چیٖز ترٛاوٕ بہٕ تۄہہِ اندر۔ ترکت فیکم امرین۔ فرمووُکھ، لن تضلوا، کیٛاہ؟ صاف فرمووُکھ، ہرگز تہٕ ہرگز گٔژھِو نہٕ تُہۍ گمراہ کینٛہہ۔ تُہۍ روٗزِو صراط مستقیمس پٮ۪ٹھ، تُہۍ روٗزِو راہِ راستس پٮ۪ٹھ، بالکل روٗزِو تُہۍ مکمل دیٖنِ اسلامس پٮ۪ٹھ۔ مگر شرط چھُ کیٛاہ؟ ترکت فیکم امرین لن تضلوا ما تمسکتم بہما، یوٚتام تُہۍ تِمن دۄن چیٖزن روٗزِو مضبوٗطی سان تھپھ کٔرِتھ۔ سوال، تِم زٕ چیٖز کیٛاہ فرمٲیِکھ؟ کتاب اللہ۔ نمبر 1، اللہ تعالیٰ سُنٛد کلام قرآن مجید۔ نمبر 2، وسنة نبيه صلی اللہ علیہ وسلم، تہنٛدِس نبی سُنٛد سنت۔ یہِ فرمووُکھ نہٕ میون سنت اتٮ۪ن کینٛہہ، کیٛاہ؟ تہنٛدِس نبی سُنٛد سنت، وضاحت کٔرٕکھ اتھ۔ فرمووُکھ، ییٖتِس کالس تُہۍ وابستہٕ روٗزِو یِمن دۄن چیٖزن سۭتۍ، فرمووُکھ، گارنٹی دِژ رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اُمت ہیٚکہِ نہٕ ہرگز گمراہ گٔژھِتھ کِہیٖنۍ، بالکل نہٕ کِہیٖنۍ۔ گمرٲہی کیٛاہ گوٚو؟ اُمت ژھٕنہِ نٮ۪ماز ترٛٲیِتھ، شراب چیٚیہِ ہن، زار گِنٛدِ ہن، باقٕے چیٖز کَرِ ہن، حرام کھیٚیہِ ہن، حق کھیٚیہِ ہن لُکن ہُنٛد، اتھ دِژٕکھ گارنٹی۔ مگر سۭتی فرمووُکھ، ییٖتِس کالس تُہۍ اَتھ سۭتۍ وابستہٕ روٗزِو۔ اُمتن کِتھ کٲٹھۍ نِبوو یہِ؟ ییٚلہِ اُمتس پتہ کہِ تشریٖف نیوٗ دُنیا منٛز رسول پاک صلی اللہ علیہ وسلمو، غور چھُ کرُن، غور عقل کیٛاہ چھُ حٲران گژھان۔ تِمن کوتاہ آسہِ اللہ تعالیٰ ہن درجہٕ کوٚرمُت عطا۔ یہِ تہِ فرمووُکھ کہِ میٲنِس اُمتس دیُت پروردگارن تھوٚد درجہٕ، بُلندی کٔرنکھ عطا اور عزت کٔرنکھ عطا، مقبولیت کٔرنکھ عطا دۄیو چیٖزو موٗجوٗب۔ فرمووُکھ، كان أول صلاح هذه الأمة اليقين والزهد۔ میٲنِس اُمتس یُس گۄڈٕنیُک چیٖز اوس اللہ تعالیٰ عطا کوٚرمُت، یِم شروٗعاتس منٛز ٲسۍ تابعیٖن، تبع تابعیٖن، صحابہ کرام گٔے ٲسۍ الیقین۔ کیٛاہ؟ نمبر 1، یِمن اوس یقیٖن، زبردست آخرتُک یقیٖن۔ یِمن ٲس پتہ سٲنۍ کامیٲبی چھِ ییٚتھۍ منٛز منحصر۔ والزهد، زہد معنی گوٚو دُنیہُک محبت نہٕ کینٛہہ۔ کیٛاہ؟ دُنیہُک محبت نہٕ بالکل کِہیٖنۍ۔ ہاں، یِم ٲسۍ سمجھان دُنیا چھُ ضروٗرت، بتہٕ میوٚنٛڈ چھُ ضروٗرت، چایہِ دام چھُ ضروٗرت۔ کِتابن منٛز چھُ لیکھِتھ، صحابہ کرام ٲسۍ ژوٚٹ کھٮ۪وان، نیت ٲسٕکھ آسان بۄچھِ گژھِ پھٕٹٕنۍ۔ کیٛاہ؟ بیٚیہِ گژھو أسۍ روزٕنۍ تازٕ دم تاکہِ رۄب سٕنٛز عبادت ہٮ۪کو کٔرِتھ۔ فرمووُکھ، وٕنکٮ۪س چھُ اُمت کھٮ۪وان مزٕ موٗجوٗب۔ کیٛاہ؟ توے چھِ آسان مازس تہِ 5-10 قٕسم، توے چھِ آسان ژۄچن چھِ ہتہٕ بٔدی قٕسم تہٕ ساسہٕ بٔدی قٕسم، جوٗس کیٛاہ کیٛاہ چھُ۔ ہاں، اتھ ٲسۍ حضرت پیٖر صٲب فرماوان، اکھ سُہ حدیث پاک چھُنہٕ سُہ کینٛہہ، مطلب مفہوٗم چھُ۔ کیٛاہ؟ مفہوٗم چھُ صحیح، الفاظ چھِنہٕ ثٲبت کینٛہہ۔ الدنيا مزرعة الآخرة۔ امیُک لفظی ترجمہ ہسا چھُ، دُنیا ہسا چھُ آخرتُک کھاہ۔ کیٛاہ؟ کھاہ۔ سیوٚدُے کتھا چھِ۔ زٕ چیٖز چھِ آسان، اکھ چھُ آسان کھاہ، بیٚیہِ چھُ آسان پنُن گرٕ۔ یُس انسان کھاہس منٛز گژھِ، دوستو، سُہ چھُنہٕ شۄنٛگنہِ گژھان تور کِہیٖنۍ۔ سُہ چھُنہٕ گژھان تور، یہِ حظ یہِ نژنہِ کِہیٖنۍ۔ سُہ چھُ گژھان محنت کرنہِ تور۔ سوال، بتہٕ کھٮ۪وان چھُ، تٔمِس لگہِ نا بۄچھِ؟ تٔمِس چھِ بتہٕ انان توٗرۍ، یہِ کھےٚ حظ بتہٕ۔ نِندرِ اوٚڑ گٲنٛٹہٕ کھنٛڈ چھُ کران، دۄہس ما شۄنٛگہِ؟ امہِ موٗجوٗب سُہ چھُ گژھان، تھکان چھُ، تازٕ دم ییٚلہِ گوٚو، نِندرِ سۭتۍ، پتہٕ چھُ بیٚیہِ سُہ کٲم کران۔ معلوٗم سپدیو، أتی چھُ تران فِکرِ کہِ کھاہس تہٕ گرس کیٛاہ فرق چھِ۔ کماوان چھُ کھاہس منٛز، واتناوان چھُ گرٕ۔ ہردٕ وٲلِن پیٹٮ۪س 500 یِن آنٛگنس منٛز، اور دانہِ تہِ ووت آنٛگنس منٛز، تِلہٕ گۄگُل تہِ ووت آنٛگنس منٛز، ڈوٗنۍ، تمام چیٖز۔ گوٚو، کماوان چھُ ییٚتہِ، انان چھُ ییٚتہِ۔ ییٚلہِ سُہ کھاہس منٛز گژھان چھُ، سُہ چھُنہٕ سٲل کرنہِ گژھان کینٛہہ۔ اور کٲشِر چھِ پانے ونان، دپان، ہے، یہِ چھُ بانگہِ نیران تہٕ ژانگہِ اژان۔ بانگہِ نیرنُک معنی گوٚو، صُبحٕچہِ بانگہِ چھُ گژھان یہِ کوٚت؟ کامہِ۔ تورٕ یِوان ژانگہِ اژان، تٔمِس ژٲنٛگۍ چھِکھ آسان زٲلمٕتۍ، شام چھُ آسان مۄکلیومُت، ادٕ چھُ یِوان۔ بہٕ درٛایس اکہِ دۄہ نٮ۪ماز پرنہِ صُبحٲے فجرٕچ، مےٚ وٕچھ نیٚبرٕ کنۍ جوانا اکھ، تٔمِس اوس لالٹیٖن سۭتۍ، فجر نٮ۪ماز ٲس وٕنہِ پرنَے۔ سُہ اوس آب لدان باغس، تتٮ۪ن چھُ نوڑ نیٚبرٕ کنۍ، تتھ نٲرِس اوس تھوٚپ آمُت۔ تٔمۍ اوس لانٛز اوٚنمُت واریاہ زیوٗٹھ، سُہ اوس تتھ لانٛزٕ سۭتۍ دِوان زیٖر زیٖر تہٕ کڑان اوس تتھ تھوٚپ۔ بہرحال، الیک سلیک کوٚر تہٕ گوس بہٕ پانس۔ وۄنۍ گوٚو ہفتہٕ کھنٛڈ، مےٚ سمکھیو سُہ بیٚیہِ۔ مےٚ دوٚپُس، "ہو، ژٕ چھُکھ نہٕ نٮ۪مازِ یِونٕے، فجر نٮ۪مازِ؟ ژٕ کونہٕ یِوان نٮ۪مازِ؟" دوٚپُن، "ہتہٕ حظ، حالات چھِ خراب۔" حالات چھِ، مےٚ دوٚپ، کٔرۍزیو خۄدایَن یٲری۔ مےٚ دوٚپُس، "ژٕ اوسُکھ نا اوترٕ فجرٕ برونٛٹھ یہِ ہسا یہِ آب لدان؟" مےٚ دوٚپُس، "اگر تَمہِ ساتہٕ ژےٚ کانٛہہ سمکھی، ژٕ دَپٮ۪س، 'سر، کیا کریں گے؟ پیٹ کا مسئلہ ہے۔'" کیٛاہ؟ پیٹ کا؟ بہٕ چھُس آب لدان لالٹیٖن زٲلِتھ۔ مےٚ یَتھ ہیٚکٮ۪کھ نا ؤنِتھ تٔمِس، ژٕ دَپَکھ قبرِ ہُنٛد مسلہٕ چھُ۔ کیٛاہ؟ مٲدانِ محشرُک مسلہٕ چھُ، میانہِ آخرتُک معاملہٕ چھُ۔ اللہ تعالیٰ ہن فرموو پانے، دُنیا خٲطرٕ کۭژاہ محنت چھُ کران اے انسان، حالانکہ دُنیا چھُ کیٛاہ؟ فٲنی۔ یُس آخرت چھُ، تَمہِ خٲطرٕ چھُنہٕ انسان محنت کران کِہیٖنۍ۔ المال والبنون زینة الحیاة الدنیا والباقیات الصالحات خیر عند ربک ثوابا وخیر املا۔ بہرحال، خلاصہٕ چھُ یہِ کہِ اُمتن سمجھ أسۍ کَمہِ خٲطرٕ چھِ دُنیاہَس آمٕتۍ۔ تِمن توٚر فِکرِ، روٹی کپڑا اور مکان، یہِ چھِ ضروٗرت زندگی، یہِ چھُنہٕ مقصدِ زندگی۔ مقصد کیٛاہ اوس تِمن؟ رۄبہٕ سٕنٛز بندگی۔ چوٗنٛکہِ یپٲرۍ کِنۍ آیہِ ذِمہٕ وٲری ترٛاونہٕ۔ رسول پاک صلی اللہ علیہ وسلم ترٛٲو ذِمہٕ وٲری صحابہ کرامن۔ صحابہ کرامن اوس باسان، اَسہِ گٔژھ نہٕ کوتٲہی گژھٕنۍ کُنہِ جایہِ۔ أسۍ کیٛاہ جواب دِمو پگاہ محمد رسول اللہ صلی اللہ علیہ وسلمس؟ أسۍ کُس بُتھ دِمو حضوٗرِ پاک صلی اللہ علیہ وسلم؟ تِم فرماین، مےٚ تھٲیو تۄہہِ امانت تۄہہِ نِش، تَتھ کیٛاہ کوٚروٕ؟ اس لیے درٛاے صحابہٕ صٲب۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، تِمو سوٗز حضرت عبداللہ ابن مسعود رضی اللہ عنہ کوٚت؟ کوٗفہ سوٗزُکھ۔ کیٛاہ؟ نیر سا، گژھ سا کوٗفہ۔ یعنی کہِ ہے نہ حظ، بہٕ حظ بیٚہمہٕ ییٚتی۔ نہ، نیٖرِو۔ یِتھَے کٲٹھۍ سوٗزُکھ حضرت عبداللہ ابن مغفل، حضرت معقل بن یسار، یِم سوٗزِکھ بصرہ۔ بیٛاکھ جماعت سوٗز مُلکہِ شام۔ أڑۍ حضرات آیہِ نہٕ واپس تورٕ، آیہِ نہٕ واپس۔ اور نبی کریم صلی اللہ علیہ وسلم اوس یہِ تہِ فرمومُت کہِ العلماء ورثة الانبیاء، علماء کرام ہسا چھِ نبیَن ہٕنٛدۍ وارث۔ اتھ روایتس پٮ۪ٹھ چھُ حضرت مجدد الف ثانی شیخ احمد سرہندی ذرا کلام فرمومُت۔ تتھ منٛز چھُ تران فکرِ کہِ أسۍ چھِنہٕ تتھ منٛز مُجرا۔ کیٛازِ چھِنہٕ مُجرا؟ تِمو فرمو کہِ رسول پاک صلی اللہ علیہ وسلم فرمو وراثت کیٛاہ؟ ورثة الانبیاء العلماء۔ تِمن نِش ٲسۍ زٕ چیٖز، علم الاحکام، علم الاسرار۔ علم الاحکام، علم، یہِ آو ضمنن۔ فرموکھ، اگر کانٛہہ علم الاحکامس منٛزٕے یوت وٲرِث آسہِ، سُہ چھُنہٕ ہٮ۪کان وٲرِث بٔنِتھ کینٛہہ، یوٚتام نہٕ علم الاسرار تہِ آسٮ۪س۔ شاہ حضرتو لیوٚکھمُت، وۄنۍ تِم ٲسۍ پانہٕ تہِ تَمے شانٕکۍ۔ تَتھ منٛز چھِ یِوان اولیاء کرام یوت۔ کٕم؟ یعنی یِم علماء تہِ آسن تہٕ اولیاء تہِ آسن۔ گویا عام مولوی صٲب، أسۍ چھِنہٕ تَتھ منٛز یِوان بالکل نہٕ کِہیٖنۍ۔ وجہ؟ تِمو فرمو، العلماء ورثة الانبیاء، فرموکھ، وارث چھِ وَنان تٔمِس یُس منقوٗلُک تہٕ غٲر منقوٗلَس منٛز تہِ حصہٕ آسہِ تھاوان۔ یِتھ کٲٹھۍ مول گُزریو تہٕ پَتہٕ چھِ اولاد۔ سُہ نی ڈوٗنکُلیو منٛز تہِ، سُہ نی ڈارٕ منٛز تہِ، سُہ نی ٲبی منٛز تہِ، سُہ نی وارِ منٛز تہِ۔ اگر دُکان آسہِ، سُہ نی۔ مگر فرموکھ، یُس اَکے منٛز نی حصہٕ، باقیو منٛز نی کِہیٖنۍ، فرموکھ، یہِ گوٚو قرض خواہ۔ کیٛاہ؟ تٔمِس وَنان غارم عربی پٲٹھۍ۔ یِتھ کٲٹھۍ کانٛہہ شخص گُزریو، پَتہٕ آو اَکھ، مےٚ حظ دارِ 10,000، مےٚ حظ دارِ 5,000، مےٚ حظ دارِ 20,000۔ یِتھَے کٲٹھۍ فرمووُکھ، مثلاً علماء ٲے، تِمو دوٚپ، اَسہِ تہِ چھُ ہَتھ منٛز حصہٕ۔ دوٚپ، بِلکُل چھُو تۄہہِ۔ گوٚو، یِم چھِ غارمیٖن۔ کیٛاہ چھِ؟ غارم چھُ یہِ۔ یہِ چھُ حصہٕ تھاوان اَتھ، مگر وارث چھُنہٕ کِہیٖنۍ۔ کیٛاہ؟ یَتھ وَنو وارث چھُنہٕ آسان اَکے حصُک وارث۔ یہِ چھُ حضرتو لیوٚکھمُت اَتٮ۪ن۔ بہرحال، تہٕ یَتھ اُمتَس آیہِ سۄ ذِمہٕ دٲری ترٛاونہٕ۔ اور یۄس سۄ بیٛاکھ رِوایت، سۄ مشہوٗر رِوایت چھِ، سُہ زیادٕ پَہَن بُزرگَن نِش مشہوٗر۔ کیٛاہ فرمووُکھ؟ فرمووُکھ کہِ علماء امتی کانبیاء بنی اسرائیل۔ یہِ چھُ تمام مشایخو بڑیو بڑیو لیوٚکھمُت۔ حضرتو تہِ چھُ نقل کوٚرمُت، مجدد الف ثانی شیخ احمد سرہندی۔ سۄ تشبیہ کتھ منٛز دِژٕکھ؟ لفظی ترجمہٕ گوٚو، میانہِ اُمتٕکۍ علماء کیٛاہ؟ یِم چھِ زن چھِ یِم بنی اسرائیلن ہٕنٛدۍ کیٛاہ؟ نبی۔ تتھ چھکھ شرح لیٚچھمٕژ۔ و اللہ تعالیٰ اوس انبیاء علیہم السلامن سوزان، نیٖرِو فلٲنۍ علاقس منٛز، گٔژھِو فلٲنۍ مُلکس منٛز، گٔژھِو فلٲنۍ علاقس منٛز۔ تِم ٲسۍ تتہِ کلمہٕ پرناوان تِمن۔ اور تِم ٲسۍ ونان، گژھن اسلامس منٛز دٲخل۔ فرمووُکھ، چوٗنٛکہِ حضرت رسول اکرم صلی اللہ علیہ وسلم نیوٗ دُنیا منٛز تشریف، نبی یی نہٕ کٕہٕنۍ۔ کیٛاہ؟ سوال، عراق کُس گژھِ؟ ایران کُس گژھِ تیٚلہِ؟ تور اوس یاد اللہ تعالیٰ نبی سوزُن، ییٚلہِ نہٕ نبی سوٗزِ، سوٗزنٕے وۄنۍ کانٛہہ۔ فرمووُکھ، چیٖن کُس گژھِ؟ جرمن تہٕ جاپان کُس گژھِ؟ کٔشیٖرِ منٛز کُس یی؟ فرمووُکھ کہِ اللہ تبارک تعالیٰ کرِ ییٚمہِ اُمت کٮ۪ن افرادن امہِ خٲطرٕ متعین تہٕ منتخب، اور تِمن سوزِ برابر تِتھے کٲٹھۍ، توے سوٗزِکھ بطور الہام۔ چنانچہ حضرت خواجہ اجمیری رحمۃ اللہ متعلق چھُ لیکھِتھ، غٲبی اشارہ اکھ تہٕ گٔژھِو کوٚت؟ گٔژھِو سا ہندوستان۔ اور حضرت امیر کبیر رحمۃ اللہ تعالیٰ علیہ، تِمن آو غٲبی اشارہ، نیٖرِو وٲتِو سا کوٚت؟ وٲتِو سا کٔشیٖرِ۔ سیوٚدُے کتھا چھِ، چوٗنٛکہِ صاحبِ کرامت ٲسۍ، یِتھ کٲٹھۍ انبیاء علیہم الصلوۃ والسلامن وٕچھِتھ لُکھ حیران ٲسۍ گژھان، تِہنٛدۍ معجزات وٕچھِتھ، تِہنٛدۍ کمالات وٕچھِتھ، یِتھے کٲٹھۍ ٲسۍ تِمن اولیاء کرامن وٕچھِتھ لُکھ کیٛاہ گژھان؟ حیران گژھان۔ نتہٕ چھَنہٕ لۄکٕٹ کتھ کینٛہہ، کٔژ تام افراد اور سٲرسٕے کٔشیٖرِ منٛز پھٔہلُکھ کیٛاہ؟ اسلام۔ آز نہ چھُنہٕ اَسہِ بوے مانان نٮ۪ماز پرُن۔ اہن حظ، تھکان چھُ، دَپان، ہے، بہٕ تھوٚکُس وۄنۍ، وۄنۍ وَنَس نہٕ بہٕ، موج نہٕ مانان۔ بہٕ گٔیوس أکِس جایہِ جمعہ پرناونہِ، پتہٕ گوٚو جوان اکھ اگادِ، دَپان، ہے، مستوٗراتن منٛز کٔرِو 10-15 مِنٹن کتھ۔ مےٚ دوٚپ، مےٚ چھُ أکِس جایہِ گژھُن وٕنکیٚس، مےٚ چھُ وٕنکیٚس تِمن وعدٕ کوٚرمُت تہٕ وٕنکیٚس نہٕ کِہیٖنۍ۔ سُہ گوٚو زیادَے پہن اگادِ تہٕ مےٚ کوٚرُس تھوڑا تیز، مےٚ، ژٕ کیٛازِ چھُکھ یوٗت اگادِ گژھان؟ چھُنہٕ وٕنکیٚس ٹایم کِہیٖنۍ۔ دوٚپُن، تہٕ حظ، مےٚ چھِ ماجہِ ہٕنٛز فِکِر۔ کٔمۍ سٕنٛز؟ مےٚ دوٚپُس، ماجہِ ہٕنٛز کیٛاہ فِکِر چھِ؟ دوٚپُن، نہ حظ، میٛانہِ ماجہِ چھِ صرف فِکِر ژِنہِ کر کرو۔ کیٛاہ؟ ہردَس منٛز ژِنہِ کران۔ صرف سۄ چھِ صُبحَس وۄتھان، ہا ژِنہِ ہاو۔ ہے، ژِنہِ روز کرنہٕ، تہٕ لال مےٚ تہِ کرِ ژِنہِ، ٹاٹھۍ مےٚ تہِ کرِ ژِنہِ، اَپٲرۍ مےٚ تہِ کرِ، ہا ژِنہِ ہاو، ہا چِلَے کَلہٕ ژِنہِ ہاو۔ دوٚپُن، تٔمِس نہ حظ خبر یادٕے۔ تٔمِس نہ حظ محشر۔ سیوٚدُے کَتھا چھِ، ییٚلہِ نہٕ یقیٖنٕے اوس۔ گوٚو، ژِنٮ۪ن ہٕنٛز چھِ ییٖژ فِکِر، چِلَے کَلانٕچ چھِ فِکِر، مگر قبرِ ہٕنٛز فِکِر چھَنہٕ کینٛہہ۔ قبرِ ہٕنٛز فِکِر۔ بہرحال، تہٕ یِمو اولیاء کرامو، بزرگانِ دیٖنو، یِم حقیٖقی وارث ٲسۍ رسول تاجدار صلی اللہ علیہ وسلم ہٕنٛدۍ، دوستو، یِمو واتنو یِمن پہاڑن منٛز، یوت تام ووتنو کیٛاہ؟ اسلام۔ تِمو کٔر پنٕنۍ ذمہٕ دٲری پوٗرٕ۔ دوستو، سوال چھُ یتھ زمانس منٛز وٕنکیٚس أسۍ چھِ، اسہِ پرٛژھِ نہٕ پروردگار پٔتِم کینٛہہ۔ نہ، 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 نہ۔ تہِ پرٛژھِ نہٕ اسہِ کینٛہہ۔ نہ پرٛژھِ 500 ؤری پتھ۔ اسہِ پرٛژھِ پروردگار یہِ کہِ ییٚمہِ ساتہٕ ژٕ انسان زِندٕ اوسُکھ، ژےٚ کیٛاہ کوٚرُتھ پننہِ معاشرٕ خٲطرٕ؟ بس یُتُے پرٛژھِ اسہِ اللہ تعالیٰ۔ یہِ پرٛژھِ نہٕ اسہِ کہِ یِم ژےٚ پتہٕ 200 وُہٕرۍ دپوس نہ، أسۍ ٲسی نہٕ ییٚتہِ، تہٕ اسہِ کیٛاہ پرٛژھِو تیٚلہِ؟ پرٛژھنٕے نہ تی۔ مگر کم از کم یُس طبقہٕ وٕنکیٚس موٗجوٗد چھُ دُنیاہس منٛز، اتھ متعلق پرٛژھِ اسہِ پروردگار۔ یُس یہِ سلسلہٕ چلیو بڑٕ تیزی سان اصلاح معاشرُک، ہدایات آے بزرگن ہٕنٛدِ طرفہٕ، یِم سٲری چیٖز محض امہِ موٗجوٗب کہِ اُمت چھِ بچاوٕنۍ۔ کیٛاہ اوٚتانۍ ٲسۍ اعمالن ہٕنٛز دِوان ترغیب ایمان، وۄنۍ فرمووُکھ وۄنۍ چھِ ایمانٕچ دعوت دِنۍ کہِ خۄدا تعالیٰ بچٲیِن، ایمان نِش گژھِ نہٕ گژھٕنۍ کینٛہہ۔ واریاہ نوجوان چھِ تِم، تِم چھِ ونان پانے، دپان، مےٚ نسا چھُنہٕ خۄدایس پٮ۪ٹھ یقیٖن کِہیٖنۍ۔ بالکل صاف۔ اور واریاہن چھُنہٕ قرآنِ مجیدس پٮ۪ٹھ یقیٖن۔ اکھ لیوٚکھمُت پوٚرمُت آو مےٚ نِش، گۄڈٕ کوٚرُن فون، دوٚپُن، مےٚ چھِ کٲم ژےٚ نِش۔ مےٚ دوٚپُس، فونس پٮ۪ٹھٕے وَن، دوٚپُن، نہ، بہٕ یِمہٕ اوٗرۍ۔ الحمدللہ۔ بہرحال، بہٕ زانہٕ ہن نہٕ کینٛہہ۔ پتہٕ ییٚلہِ سُہ آو، کوٚر مُلاقات وُلاقات، مےٚ دوٚپُس، کتہِ پٮ۪ٹھ چھُ؟ أمۍ دوٚپُن، بہٕ گوس فلٲنۍ۔ مےٚ دوٚپُس، ٹھیٖک چھُ، کیٛاہ اوس وَنُن؟ دوٚپُن، نہ، بہٕ وَنہٕ تنہٲیی منٛز۔ مےٚ دوٚپ، آسٮ۪س ما کینٛہہ، گرِچ کٲم چھِ آسان کینٛہہ، سارنٕے برونٛٹھ کَنہِ کیٛاہ وَنیو؟ وۄنۍ بیٖٹھۍ أسۍ الگ، باقٕے درٛٲے مہمان وہمان کیٛاہ، طلبہ ولبہ ؤتھۍ تہٕ دوٚپُن، مےٚ چھُ پرٛژھُن اللہ تعالیٰ ہَس مُتعلِق۔ یہِ چھُنہٕ اَن پَڑھ حظ کینٛہہ، یہِ چھُ واریاہ بوٚڑ عہدَس پٮ۪ٹھ۔ تہٕ مےٚ دوٚپُس، ژےٚ کیٛاہ چھُے پرٛژھُن؟ دوٚپُن، مےٚ چھُ پرٛژھُن اللہ تعالیٰ ہَس مُتعلِق۔ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، پروردگار چھا کِنہٕ نہٕ؟ مےٚ، اچھا، وۄنۍ کیٛاہ وَنہٕ مےٚ، پروردگار چھا کِنہٕ نہٕ؟ یہِ ما چھُ کانٛہہ تہٕ اَتھَس تھَپھ کٔرِتھ نِوان، دَپَس، وَلہٕ حظ، بہٕ حظ سَمکھاو پروردگارَس۔ بہرحال، أمِس سۭتۍ کیٛاہ گوٚو اَتھ پٮ۪ٹھ کَتھ، تہٕ اَمہِ پَتہٕ پرُژھ مےٚ أمِس قرآنِ مجیدَس مُتعلِق کَتھ، کہِ ژٕ چھُکھا قرآنِ مجید مانان خۄداے سٕنٛز کِتاب کِنہٕ؟ سیوٚدُے کَتھا، یُس نہٕ رۄب اللہ تعالیٰ سٕے مانان آسہِ، سُہ کیٛاہ مانہِ خۄداے سٕنٛزِ کِتابہِ؟ سُہ چھُنہٕ ماننٕے خۄدایَس، یہِ چھُ پانَے بَنیومُت یہِ کاینات، چھُ مُسلمان لٔڑکہٕ۔ پَتہٕ پرُژھ مےٚ تٔمِس رسوٗلِ پاک صلی اللہ علیہ وسلم مُتعلِق، تَتہِ تہِ بِچور سُہ تذبذُبَس منٛزٕے۔ دوستو، ییٚلہِ پٔرمٕتۍ لیکھمٕتۍ یِتھۍ آسن، چھا کِنہٕ نہٕ؟ ہُمَن باقیَن کیٛاہ بَنہِ تیٚلہِ؟ اس لیے چھُ ضروٗری، کیٛازِ وٕنکیٚس چھُنہٕ اَن پَڑھ کٕہٕنۍ۔ تمام یِہوٚے فِکِر چھِ آسان اِنسانَس سوار کہِ میون بَچہٕ گوٚژھ تعلیٖم یافتہٕ بَنُن، تعلیٖم یافتہٕ بَنہِ، مگر کم از کم گوٚژھ یہِ پہچانُن پنٛنِس پروردگارَس تہِ۔ یہِ گوٚژھ کم از کم پہچانُن پنٛنِس محمد رسول اللہ صلی اللہ علیہ وسلمس تہِ۔ کم از کم گوٚژھ أمِس یقیٖن روزُن أنٛدرۍ کِنۍ کہِ اَہن سا، قرآنِ پاک چھُ خۄداے سٕنٛز کِتاب، یا ایٖمان کَتھ چھُ وَنان۔ تِمو نِبوو یہِ سورُے، کوتاہ نِبووُکھ، وارٕ بوٗزِو، یہِ چھُ ٲخری کلام۔ عقل چھِ گژھان حٲران، کیٛاہ؟ 1500 ؤری گوٚو کوٗت کال؟ یُس قل ہو اللہ تَمہِ دۄہ اوس، سُے چھا آز کِنہٕ نہٕ؟ یُس سورہ یاسین تَمہِ دۄہ اوس، سُے چھا آز کِنہٕ نہٕ؟ یُس سورہ رحمان تَمہِ دۄہ اوس، سُے چھا آز کِنہٕ نہٕ؟ یۄس بانگ تَمہِ دۄہ ٲس، سۄے چھا آز کِنہٕ نہٕ؟ یۄس نماز تَمہِ دۄہ ٲس، سۄ چھا آز کِنہٕ نہٕ؟ کُنیُک کُس چیٖز چھُ ییٚمِچ مسلن ہُنٛد کِتابن ہُنٛد ڈھیر چھُنہٕ اَسہِ برونٛٹھ کَنہِ؟ یَژھناوَن وٲلۍ چھِ۔ ؤنِو، عمرہ چھا کِنہٕ نہٕ؟ پتہ چھا آز کِنہٕ عمرہ کَتھ چھِ وَنان؟ فرض کۭتیٛاہ چھِس، واجبات کۭتیٛاہ چھِس، سُنت کۭتیٛاہ چھِس، مکروہات کۭتیٛاہ چھِس؟ چھا سارنٕے پتہ کِنہٕ نہٕ؟ حجُک اکھ اکھ پیوٗنٛت چھا پتہ کِنہٕ نہٕ؟ اعتکافس بیٚہمو پگاہ، اعتکافٕکۍ مسٲیِل چھِ، روزدٲری یی پگاہ، سحرٕکۍ مسٲیِل چھِ، افطارٕکۍ مسٲیِل چھِ، روزٕ کِتھ کٲٹھۍ چھُ فٲسِد گژھان، روزٕ کِتھ کٲٹھۍ چھُ مکروہ گژھان، قربانٕکۍ مسٲیِل چھِ، وراثتٕکۍ مسٲیِل چھِ، ہِبٕکۍ مسٲیِل چھِ، زکاتٕکۍ مسٲیِل چھِ، عُشرٕکۍ مسٲیِل چھِ۔ سوال چھُ کہِ یہِ کیٛازِ چھُنہٕ مِٹیومُت کانٛہہ چیٖز؟ 1500 ؤری گوٚو، ییٚلہِ کہِ برونٛٹھ 100 ؤرِیَس منٛزٕے ٲس یہِ کِتابٕے غٲب۔ اَمیُک معنی گوٚو کہِ ییٚمہِ اُمتن چھُ سُہ وعدٕ نِبومُت، یُس فرمومُت اوس رسوٗلِ پاک صلی اللہ علیہ وسلم۔ پتہٕ کِتھ کٲٹھۍ نِبووُکھ؟ اکھ گوٚو ضِمنن کرو دیٖنٕچ کٲم۔ چھُنہ کانٛہہ اِنسان کران ضِمنن دیٖنٕچ کٲم؟ مثلاً تبلیٖغ وٲلۍ تہِ چھِ وَنان، ہے، رٮ۪تَس منٛز دِیِو 3 دۄہ، 27 دۄہَن گژھٕ گرٕ، وَلہٕ 3 دۄہَن دِژٕ جماعت۔ یہِ تہِ چھُ رُتُے، نوٗرٌ علیٰ نوٗر، اَمہِ سۭتۍ تہِ زندگی بدلان۔ مگر مسلہٕ چھُ یہِ کہِ یَتھ اُمتَس منٛز آیہِ تِم افراد، یِمو پَنُن پان وقف کوٚر دیٖنہٕ خٲطرٕ۔ کیٛاہ؟ سیوٚدُے کَتھا چھِ۔ 50 جلدن منٛز کِتاب لیکھٕنۍ، یہِ گژھِ نہٕ ہنٛگتہٕ منٛگَے تیار کینٛہہ۔ 30 جلدن منٛز کِتاب لیکھٕنۍ، یہِ گژھِ نہٕ ہنٛگتہٕ منٛگَے تیار۔ سیرتس پٮ۪ٹھ کِتاب، تفسیٖرن پٮ۪ٹھ کِتاب، احادیثن ہُنٛد ذخیرٕ، سبحان اللہ۔ اور پتہٕ الگ الگ شاخہٕ درٛاے، قُرا بنے اور یہِ حظ یہِ فقہا بنے، باقی باقی محدثین بنے۔ قرآن پاک رسم الخط، تتھ پٮ۪ٹھ گٔے الگ محنت، تِم ہسا گٔے کاتبین حضرات، تِم گٔے قُرا حضرات، تِم گٔے حفاظ حضرات۔ معلوم سپدیو کہِ یُس اتھ کُن پتھ کُن یۄس اُمت گٔمٕژ چھِ، تِمو چھُ زبردست نِبومُت یہِ حظ یہِ وعدٕ۔ اور سۄے برکت چھِ کہِ الحمدللہ معلوم چھُ، علماء چھِ، مدارس چھِ۔ بیٚیہِ چھُس بہٕ ٲخری کتھ کران نۄمن نوجوانن کُن۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو یہِ کہِ یہِ دیٖن مِٹہِ نہٕ کینٛہہ۔ کیٛاہ؟ سُہ چھُنہٕ سوال پٲدٕ گژھان کِہیٖنۍ۔ پروردگارس چھِ افراد کھڑا کرٕنۍ۔ سٲنِس لۄکچارس منٛز اوس نہٕ کُنے جایہِ مدرس، اوس یہِ نہٕ کُنہِ جایہِ، نہ اوس ناوٕے بوٗزمُت، نہ اوس مکتب، نہ اوس گشت۔ ہے وَلہٕ حظ، آز چھُے گشت، تبلیغی جماعت، نہ اوس یِونٕے کانٛہہ، کانٛہہ چیٖزا اوس نہٕ کِہیٖنۍ۔ مِس تَوَے کیٛاہ سا گوٚو، یُس زَن سُہ سون طبقہٕ اوس، تَمہِ زمانُک طبقہٕ سُہ، أسۍ روٗدۍ دیٖن نِش واریاہ دوٗر۔ تَتھ مُقابل کوٚر پروردگارن احسان، مدارس گٔے قٲیِم، مکاتب گٔے قٲیِم، جماعت وٲلۍ چھِ آسان پھیران، اَتھس تھپھ کٔرِتھ پکناوان کوٚت؟ مسجدِ۔ مسجدن منٛز چھِ تعلیٖم گژھان، چھا گژھان کِنہٕ؟ حدیث مُبارک، اَن پڑھ سے اَن پڑھ مٲنِو، سُہ تہِ چھُ دۄہس منٛز زٕ حدیث، ترٛےٚ حدیث بوزان۔ نوجوانن چھُ درخواست، اتھ چھِ قدر کرٕنۍ۔ کیٛاہ؟ ذمہٕ دٲری چھِ اَسہِ پٮ۪ٹھ تہِ، زبردست ذمہٕ دٲری چھِ اَسہِ پٮ۪ٹھ۔ کیٛازِ؟ حالات چھِ پلٹان۔ بیٚیہِ ییٚمہِ ساتہٕ أسۍ مٔشیٖد منٛز وٕچھان چھِ، مٔشیٖد چھِ بٔرِتھ، کیٛاہ چھِ؟ دِل چھُ خۄش گژھان۔ مگر وٕچھُن چھُ کہِ تِم یِم نہٕ مٔشیٖدے اژان چھِ، تِہنٛز تعداد کۭژاہ چھِ؟ تِہنٛز تعداد کۭژاہ چھِ؟ اور وٕنکیٚس چھِ خبر کۭژاہ تعداد تِمن ہٕنٛز، یِمن نہٕ قرآن پاک پوٚرمُت چھُ۔ نہ حظ، بالکلٕے نہٕ، تِمو چھُنہٕ قرآن پاکس اتھے لوگمُت۔ ڈگری کَرٮ۪کھ واریاہ۔ یہِ چھِ اکھ ذمہٕ دٲری اَسہِ پٮ۪ٹھ۔ یتھ منٛز چھِ الحمدللہ علماء کرام، چوٗنٛکہِ یہِ چھِ پتہٕ پٮ۪ٹھے ہدایات، جایہِ جایہِ کٔرِو سا تُہۍ اَمِچ یہِ، اَسہِ چھِ ترغیب اکھ۔ نتہٕ چھُ الحمدللہ پرٛٮ۪تھ کانٛہہ امام صٲب ٲسۍتن، حافظ صٲب ٲسۍتن، مولوی صٲب ٲسۍتن، پرٛٮ۪تھ کانٛہہ چھُ پننہِ پننہِ اعتبار وٕنکیٚس کٲم کران۔ البتہ ییٚمہِ ساتہٕ تھوڑا پانہٕ ؤنۍ مذاکرٕ کرو، اتھ منٛز گژھِ یہِ حظ یتھ تقویت گژھِ اتھ منٛز۔ أسۍ پکو انشاءاللہ تعالیٰ برونٛٹھ۔ بیٚیہِ یتھ علاقس منٛز ییٚتٮ۪ن دیٖنی مدٲرِس آسن، تتھ چھُ ضروٗری لول برُن۔ پنٕنۍ بچہِ چھِ ضروٗری تور سوزٕنۍ صُبحس شامس، تاکہِ تِم روزن وابستہٕ کتھ سۭتۍ؟ دیٖنس سۭتۍ۔ دۄہس گٔژھِنۍ کوٚت چھُ گژھُن؟ گٔژھِنۍ تِم دۄہس کوٚت چھُ گژھُن؟ چنانچہ اوترٕ گٔے أسۍ أکِس جایہِ شہرس منٛز، مکتب چلان، کیٛاہ؟ سٔتمہِ چھُ پران اکھ بچہِ، تٔمۍ مۄکلو سورُے قرآن پاک زبٲنی یاد کٔرِتھ۔ دستار بندی کٔر اَسہِ تٔمِس۔ بیٛاکھ چھُ پران کٔہمہِ، کٔژمہِ؟ مکمل حافظ کلام اللہ۔ 40 حدیث یاد تِمن خبر کۭتیاہن، مسنوٗن دعایے تِمن یاد۔ مٲلِس ماجہِ پٮ۪ٹھ تہِ چھِ ذمہٕ دٲری۔ مول موج گژھِ نہٕ صرف یُتُے یوت وٕچھُن یہِ کہِ یہِ کوٚت ووت، میٹرکس کوتاہ کِنہٕ کوٚت ووت، نمبر کۭتیاہ ٲسِس ساینسس، جغرافی، تٔمِس چھُ یہِ تہِ وٕچھُن کہِ میانہِ دُنیا منٛز نیرنہٕ پتہٕ گوٚژھ میٲنِس گرس منٛز تہِ کانٛہہ قرآن خوان آسُن۔ نتہٕ ما آسہِ پتہٕ نعوذ باللہ من ذالک قرآن پاک، سُہ آسٮ۪کھ شوس تھوٚمُت، یِتھ کٲٹھۍ واریاہن گرن منٛز چھِ جاے نماز چھِ شوس، یا آسہِ اَسہِ بٕڈبب سٕنٛز جاے نماز، اور تسبیح تہِ کیٛاہ چھِ؟ سۄ چھِ شوس، تسبیح پرن وول، نماز پرن وول، تتہِ چھُنہٕ سُہ کٕہٕنۍ۔ بہرحال فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلمو کہِ میٲنۍ اُمت روزِ توٚتام برابر کتھ پٮ۪ٹھ؟ صراط مستقیمس پٮ۪ٹھ، ییٖتِس کالس یِمن منٛز زٕ چیٖز روزن۔ اکھ گوٚو قرآن مجید، بیٚیہِ گوٚو رسول پاک سُنٛد طریٖقہ زندگی۔ ٲخری کلام، یِم زن نوجوان ییٚتٮ۪تھ چھِ، تِمن چھُس بہٕ گُزٲرِش کران، قرآن پاک ہیٚچھِو پرُن۔ کیٛاہ؟ یہِ نہٕ کینٛہہ مےٚ حظ پوٚر پانے، نہ، پانے ہیٚکہِ نہٕ پٔرِتھ، سُہ چھُنہٕ سوالٕے پٲدٕ گوٚمُت۔ سُہ گوٚو آسہِ ما کروڑ منٛز اکھ، ییٚمِس کانٛہہ علمِ لدنیہ دی پروردگار اورَے۔ باقٕے یوٚتام نہٕ پوٚرمُت آسہِ، توٚتام اَندِ نہٕ کِہیٖنۍ۔ بیٚیہِ چھُ پرٛٮ۪تھ کٲنٛسہِ جوانَس کوٗشِش کَرٕنۍ، تٔمِس گژھِ اَم سِپارٕ یاد آسٕنۍ۔ کیٛاہ؟ یہِ چھَس کوٗشِش کَرٕنۍ۔ یہِ نہٕ کینٛہہ، ہے، وۄنۍ چھُ اَسہِ مَلہٕ بَنُن، وۄنۍ چھُ اَسہِ، نہ، تہِ چھُنہٕ، یہِ چھُ قرآنِ مجیٖد۔ فرمووُکھ، یَتھ سیٖنَس منٛز قرآنِ پاکُک کٕہٕنۍ حِصہٕ آسہِ نہٕ کینٛہہ، تٕہٕنٛز مِثال چھِ وٲران گَرٕچ مِثال۔ کَمِچ؟ نعوذ باللہ من ذالک۔ آخرت چھُ حق تہٕ پوٚز۔ اور یُس فرمووُکھ، ییٚلہِ اُمتَس میٲنِس فساد یی، گۄڈٕ فرمووُکھ، ییٚلہِ میٲنِس اُمتَس بجر تھزر کوٚر اللہ تعالیٰ، الیقین والزہد، الیقین، پتہٕ گژھِ اُلٹہٕ۔ کیٛاہ؟ یقیٖنَس گژھِ کمی۔ کیٛاہ گژھِ؟ زہدُک معنی گوٚو دُنیاہَس سۭتۍ محبت کِہیٖنۍ۔ فرموو، میٲنۍ اُمت کَرِ پَتہٕ زبردست محبت کَتھ سۭتۍ؟ دُنیاہَس سۭتۍ زبردست محبت کَرِ۔ حالانکہِ دُنیا چھُ ضروٗرت، مگر محبوب ہیٚکہِ نہٕ بٔنِتھ۔ یِتھ کٲٹھۍ باتھ روٗم چھُ کوتاہ ضروٗری چھُ، زبردست ضروٗری۔ مگر وۄنۍ لاگہٕ بہٕ نٮ۪ماز، اللہ اکبر، تہٕ أتی یی مےٚ کموڈُک خیال، کموڈ کیُتھ چھُ، بالٹیٖن کیُتھ چھُ، مگ کِژھ چھِ۔ ملٲیِک دَپنَس، چانہِ خٲطرٕ شرم، ژٕ نٮ۪ماز پران، ژےٚ آوُے بالٹیٖنُک خیال۔ تہٕ یِتھ کٲٹھۍ باتھ روٗم چھُ، محبوب ہیٚکہِ نہٕ بٔنِتھ کِہیٖنۍ، کِچن تہِ ہیٚکہِ نہٕ محبوب بٔنِتھ کِہیٖنۍ۔ اور یِتھَے کٲٹھۍ پَلو تہِ ہیٚکن نہٕ محبوب بٔنِتھ کِہیٖنۍ، یِتھَے کٲٹھۍ باقٕے تِم کُلۍ تہِ ہیٚکن نہٕ محبوب بٔنِتھ کینٛہہ۔ گوٚو دُنیا چھُنہٕ محبوب کینٛہہ تہِ، یہِ چھِ ضروٗرت، یہِ چھِ ضروٗرت یہِ زندگی۔ اس لیے پرٛٮ۪تھ کانٛہہ جوان کرِ کوٗشِش، انشاءاللہ اَم سپار کرو یاد۔ بیٚیہِ سورہ یاسین۔ کیٛاہ؟ پانٛژھ رکوع چھِ سورہ یاسین۔ کٔژ؟ اگر 5 رٮ۪تھ لگن، گژھِ نا یاد؟ یِم بُزرگ ییٚتٮ۪تھ چھِ، تِمن گژھِ نہٕ یادٕے۔ وۄنۍ ما گژھِ، بُڈِتھ ما گژھِ یاد؟ سُہ کتہِ گوٚو پٲدٕ؟ تِم کرن نیت کہِ کم از کم میون نیٚچُو یا نیٚچوِ سُنٛد نیٚچُو، شُرٮ۪ن ہِنٛدۍ شُرۍ، سُہ کرِ تِمن، دَپٮ۪کھ، دِیِو سا یاد کٔرِتھ۔ کیٛاہ؟ پتہٕ ہیٚکہِ سُہ پروردگارس ؤنِتھ، پروردگارا، بہٕ اوسُس بُڈیومُت، پانہٕ ہیوٚکُم نہٕ کٔرِتھ کِہیٖنۍ، مگر پنٕنۍ اولاد، یہِ تمنا کوٚر مےٚ پوٗرٕ۔ یہِ تمنا کٔمِس اوس؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو فرموو، اے صحابہ، فرمووُکھ، مےٚ چھُ تمنا تہٕ آرزو، میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتیَس گوٚژھ سورہ یاسین شریف زبٲنی یاد آسُن۔ أسۍ کرو انشاءاللہ المستعان اتھ پٮ۪ٹھ۔ بہرحال، بیٚیہِ ٲسۍ امہِ برونٛٹھ تہِ اَسہِ یورٕ علماء کرام، باقٕے حضرات تہِ، تِمو تہِ آسہِ پننہِ پننہِ اعتبارٕ ترغیب دِژمٕژ۔ تہٕ خلاصہٕ چھُ اتھ یی کہِ یِتھ کٲٹھۍ اَسہِ باغٕچ فکر، تِتھ کٲٹھۍ گژھِ آسٕنۍ دیٖنٕچ فکر تہِ۔ بہٕ وَنہٕ نہٕ تَمہِ کھۄتہٕ زیادٕ کینٛہہ، کیٛازِ سُہ ہیٚکہِ نہٕ ٲسِتھٕے۔ باغٕچ فکر کۭژاہ چھِ؟ سُہ چھِ 110%۔ کٔژ؟ ہَتھٕے نہٕ، ہَتہِ منٛز 110 چھُنہ گژھان کُنہِ ساتہٕ اوٚوَر فلو۔ مےٚ نِش آے پَرُس واریاہ جوان، دوٚپُکھ، ہے، ییٚمِس چھُ تصرُف گوٚمُت۔ أمِس کَتہِ گوٚو تصرُف؟ پَرُس نومبرَس منٛز ییٚلہِ شیٖن پیوٚو، یہِ شیٖن نہٕ کینٛہہ، اَمہِ برونٛٹھ۔ دوٚپُکھ، ہتا حظ، شیٖن لوگُن زبردست۔ مےٚ اوس پَتہٕ، دوٚپُن، أسۍ درٛاے راتھ کیُتھ شیٖن دٕننہِ۔ کیٛاہ درٛاے؟ اچھا، پٮ۪ٹھٕ اوس شیٖن پٮ۪وان لگاتار۔ یِم چھِ برونٛٹھ برونٛٹھ شیٖن دٕنان، پٔتۍ کِنۍ چھُ کھسان بیٚیہِ۔ نہ حظ، تِمو ووٚن، دوٚپُکھ، ییٚلہِ ہسا جانُک خطرٕ باسیو۔ کمیُک؟ جانُک خطرٕ، یہِ نہٕ کینٛہہ تۭر لٔج، نہ، جانُک خطرٕ کیٛاہ، أسۍ مَرو وۄنۍ۔ اَدٕ آے تِم واپس، اَدٕ آے تِم۔ تَوَے ووٚن مےٚ، یوٗت دُنیہُک، تَمہِ کھۄتہٕ نٮ۪صبہٕ تہِ اگر آسہِ فِکِر اِنسانَس، دُنیہٕچ فِکِر، کم از کم گژھِ آسٕنۍ دیٖنٕچ فِکِر تہِ۔ اَسہِ چھِ شوٗب تَمے سۭتۍ، اَسہِ چھِ دیٖنہٕ سۭتۍ شوٗب، اَسہِ چھَنہٕ دُنیہٕکہِ دولت سۭتۍ شوٗب۔ دُنیہٕچ دولت، سۄ ٲس، قارونَس ٲس تران فِکرِ، یہِ چھِ مےٚ کامیٲبی، مگر کامیاب گوٚو نہٕ کِہیٖنۍ۔ اللہ تبارک تعالیٰ دِیِن اَسہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ اور کیا پروگرام ہے، اور کچھ ہے؟ ہاں، تو دعا تو کر لیں گے، لیکن یہ مائک ٹھیک نہیں ہوئی، اس لیے میرا گلا بیٹھ گیا، میں نے مختصر کر لیا۔ اللهم لك الحمد۔